دوزخ زد لد۔ اے ٹاٹھہِ نبیا کیٛاہ یتھ کعبہٕ کھۄتہٕ، عرش کھۄتہٕ۔ تس پادشاہس شوٗبہِ کرے۔ یس زیرِ نگین کرسی۔ تمہِ صحنہِ پاکُک خاک ملون شوٗبہِ جبیٖن۔ آہا، امہِ صحنہِ پاکُک خاک ملون۔ یتھ خاکہِ پاکس کیمیا کھۄتہٕ زیادٕ اثر، یتھ خاکہِ پاکس کیمیا کھۄتہٕ زیادٕ ارچھے تس پادشاہس۔ بر حسنِ یوسف ٲس عاشق بی بی زُلے۔ بر حسنِ یوسف ٲس عاشق۔ ہا ٹاٹھہِ نبیو چون عاشق پانہٕ خدا۔ ہا ٹاٹھہِ نبیو چون عاشق خدا چھُ تس پاد۔ کیٛاہ مےٚ دۄکھ زدس دٲدۍ لدس نکھٕ ہیٚیِو۔ سٲری ؤنِو یا رسول اللہ، کیٛاہ مےٚ دۄکھ زدس دٲدۍ لدس۔ اے ٹاٹھہِ نبیا، کیٛاہ مےٚ دۄکھ زدس دٲدۍ لدس۔ از امام حسین سٕنٛدۍ پاس یِم تہِ یتھ جماعتس منٛز بیمار، تِمن شفا۔ بیٚیہِ وَن لولہٕ سان دَپُس، کیٛاہ مےٚ دۄکھ زدس دٲدۍ لدس۔ یس چھۄکھ لدس جویہِ وسان خوٗنہِ جگر، یس چھۄکھ لدس جویہِ وسان خوٗنہِ جگر، تس پادشاہس شوٗبہِ کرے خاص قدر، یس زیرِ نگین عرش کرسی۔ آہا، یس زیرِ نگین۔ بیٚیہِ کٔرِو آلو، دَپُس، اے کاش بنہِ نا واتنا بہٕ تہِ اتھ روضۂ پاک۔ اے کاش بنہِ نا واتنا بہٕ تہِ۔ یتھ روضۂ پاک، یتھ کعبہٕ کھۄتہٕ، عرشہِ کھۄتہٕ۔ یا رسول اللہ، یتھ کعبہٕ کھۄتہٕ، عرشہِ کھۄتہٕ تھزر چھُ تس پاد۔ یا اللہ، یتھ جماعتس عمرن برکت، خدایا رزقس کر ہُرٮ۪ر، ییٚمہِ جماعت کِس اہل و عیالس سان، مولا سانٮ۪ن کبیر گۄنہن مغفرت۔ مولا، یِہے نعت یُس بحضور سرور کائنات صلی اللہ علیہ وسلم گزرو، پروردگارا، أمۍ سٕے رحمت کِس نبی سٕنٛدِ پاس یِم تہِ اَسہِ لۄکٕٹۍ بٔڑۍ گۄناہ تِم کر معاف۔ خدایا، یِمن نوجوانن، بزرگن، یِمن بچن یِم تہِ عرضی تِمن کر دستخط۔ یا اللہ، یتھ علاقس ہاو نَیہِ زراعتُک بہار، یِمن ہاو نَیہِ مالُک بہار، یِمن سانٮ۪ن لولہٕ والٮ۪ن محبن دستگیری، آقا اہلِ بیتِ رسولن مے وسیل، یِم محفلہِ منٛز بیمار تِمن شفا۔ آقا، یِم اتھٕ دٲرِتھ وٕنکٮ۪ن بیمار، شُرٮ۪تنِس مہراز علی اصغر سٕنٛدِ پاس کرُکھ وٕنکٮ۪نٕے شفا۔ آقا، تمام بیمارن شفا، سانٮ۪ن روحٲنی جسمٲنی مرضن شفا۔ پروردگارا، یتھ علاقس نارس گلزار، ملکِ کشمیر کِس نارس گلزار۔ پروردگارا، کر یتھ جماعتس پنٕنۍ یٲری۔ خدایا، حٲدثاتو نِش نجات، ایکسیڈنٹو نِش نجات، آفات و بلیاتو نِش نجات، یِنہٕ والیو مصیبتو نِش نجات، آقا، پننیو آزمٲیشو نِش نجات۔ ربا، یِم یوٚت لولہٕ وٲلۍ عاشقِ رسول یِوان یِن خانہٕ آباد، ییٚمہِ جماعتُک عیال آباد، مولا کرُکھ نارس گلزار۔ اے ربا، یِم یتھ جامع مسجد قدمے سخنے درہمے لول برن، ربا، تِہنٛدٮ۪ن خانن بر لول۔ پروردگار عالمینا، یِم تقدو ییٚمہِ جامع باپتھ کرن، پروردگارا، یتھ سجاونٕچ کوٗشش کرن، تعمیٖر کرنٕچ کوٗشش کرن، ربا، تِہُنٛد عیال پھٔلراو تہٕ نوراو۔ یتھ جماعتس ہاو سٲرسٕے رُت بہار۔ یِم یتھ لول چھِ جمعہن پٮ۪ٹھ برن، باقٕے وقتن فوقتن امام حسین سٕنٛدِ پاس انُکھ مالس رٕژ خریدٲری۔ آقا، کرُن یہِ علاقہٕ آباد، یتھ جماعتس دستگیری، اسہِ گۄناہگارن دستگیری۔ ربا، یِم عرضی تِمن کر دستخط، بوسیلہ غوث الاعظم دستگیر، یتھ جماعتس کر یا اللہ دستگیری۔ از تُلوکھ پتھر پیمٕتۍ تھوٚد، یِمن وقتہٕ پیٖرین دستگیری، از غریبن یٲری، قرض دارن قرضس ادا، یِمن کاربار کرن والٮ۪ن یٲری، تجارت پیشن یٲری، حاضرینن کر یٲری۔ آمین۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ۔